السلام علیکم، بہٕ چھُس تُہُنٛد دوست عرفان، تُہۍ چھِو میٲنۍ مہمان تہٕ بہٕ چھُس تُہُنٛد میزبان۔ تۄہہِ آسیو پتہ زِ شاہد عمرانس پٮ۪ٹھ چلووُکھ اکھ الزام زِ أمۍ ہسا کھیٚیہِ پونٛسہٕ، یِم غریٖبن ٲسۍ پونٛسہٕ یِوان، تَمہِ منٛز ہسا کھیٚیہِ أمۍ کینٛہہ پونٛسہٕ۔ شاہد عمرانن دیُت اتھ کتھِ جواب۔ گۄڈٕ ہاوٕ بہٕ تۄہہِ سۄ ویڈیو کلپ یتھ منٛز أمِس دپان چھِ، ژےٚ ہسا کھیٚیِتھ پونٛسہٕ۔ اور تمہِ پتہٕ تہِ ہاوٕ بہٕ تۄہہِ شاہد عمرانُن سُہ اکھ چیٖز یتھ منٛز شاہد عمران چھُ ونان، مےٚ نسا کھیٚیہِ نہٕ یِم پونٛسہٕ کِہیٖنۍ نہٕ۔ سُہ کیٛاہ چھُ تتھ منٛز ونان؟ سُہ چھُ ونان واریاہ کینٛہہ۔ وٕچھِو تُہۍ یہِ ویڈیو کلپ، مہربٲنی کٔرِتھ کٔرۍزیو چینل سبسکرائب، ضروٗر کٔرۍزیو چینل سبسکرائب۔ وٕچھِو تُہۍ یہِ ویڈیو۔ کل آپ لوگوں نے دیکھا ہوگا کہ کشمیر ٹربیون کے ایڈیٹر شاہد عمران نے یہاں پہ ایک سٹوری چلائی تھی کہ ہم نے بچوں کے اکاؤنٹ میں جو ہے 80 لاکھ روپے ٹرانسفر کیا ہے، بلکہ ایسا کچھ بھی نہیں ہے۔ جو شاہد عمران ہے، اس کے اپنے پرسنل اکاؤنٹ میں جو اس وقت فنڈ ٹرانسفر ہوا تھا، جو لوگوں نے فنڈ ریزنگ جب کی تھی، لوگوں نے پیسہ ڈالا تھا، وہ بچوں کے لیے پیسہ ڈالا تھا، وہ ٹوٹل اماؤنٹ آیا تھا اس کے اکاؤنٹ میں 1 کروڑ 9 لاکھ اور 34,000، 34,000 روپیہ، جس میں سے شاہد عمران خالی 50 لاکھ روپیہ ان بچوں کے اکاؤنٹ میں چھوڑ دیتے ہیں۔ تو میں کہنا چاہتا ہوں کہ 1 کروڑ 9 لاکھ 34 ہزار جو شاہد عمران کے اپنے ٹرسٹ میں چلے گئے اس سٹوری کے نام پہ، ان بچوں کے نام پہ، اس میں سے شاہد عمران خالی 50 لاکھ روپیہ چھوڑتا ہے، باقی 60 لاکھ روپیہ کہاں ہے؟ ہمیں اس کا جواب چاہیے۔ ہم یہی کہنا چاہتے ہیں، اس لیے ہمیں آج یہاں پہ مدعو ہونا پڑا۔ تۄہہِ وٕچھِو یہِ ویڈیو کلپ زِ اتھ منٛز چھُ ونان شاہد عمرانن ہسا کھیٚیہِ کینٛہہ پونٛسہٕ۔ وۄنۍ ہاوو بہٕ تۄہہِ سُہ اکھ پوسٹ یُس شاہد عمرانن پننِس فیس بُکس پٮ۪ٹھ کوٚر اپلوڈ، زِ تٔمۍ کیٛاہ کوٚر تتھ منٛز اپلوڈ۔ وٕچھِو تُہۍ یہِ پوسٹ۔ یہِ پوسٹ کوٚر شاہد عمرانن وُنۍ ایف بی یس پٮ۪ٹھ اپلوڈ۔ ہر کوئی ڈاکو نہیں ہے کشمیر میں۔ جو لوگ آج تک 80 سالوں میں 80 روپے کا فائدہ نہ دے سکے غریبوں کو، ان کی کرسی تو 80 لاکھ غریبوں کے نام سے ہلے گی۔ اتٮ۪ن چھِ ننان صاف صاف زِ أمۍ ہسا دِژ اکھ ہِنٹ۔ تۄہہِ آسیو پوٗرٕ آمُت یہِ پوسٹ سمجھ۔ بیٚیہِ اَسہِ چھےٚ پوٗرٕ اُمید زِ شاہد عمران ہسا کرِ اکھ پوسٹ، اکھ ویڈیو کلپ کرِ سُہ پیش، یتھ منٛز سُہ صاف صاف ونہِ یِم پونٛسہٕ کوٚت گٔے۔ تمہِ پتہٕ تہِ کٔر شاہد عمرانن کینٛژھا غریٖب کورٮ۪ن، 10-20 غریٖب کورٮ۪ن خانٛدر، لیکن تِم أنۍ نہٕ تٔمۍ ویڈیوس برونٛہہ کُن کینٛہہ۔ تِم پونٛسہٕ تہِ لٲگۍ تٔمۍ تِمنٕے۔ اگر أکسٕے دِمو رۄپیہِ کرور، تُہۍ وٕچھِو باقٕے غریٖب کوٚت گژھن۔ اس لیے شاہد عمرانن چھِ تِم پونٛسہٕ باقین غریٖبن دِتمٕتۍ۔ پھر بھی روزِ اَسہِ شاہد عمرانس جوابس انتظار۔ یُتھُے شاہد عمران کانٛہہ ویڈیو کلپ کھالہِ اتھ خلاف، مان ژٕ اتھ کانٛہہ جواب دِیہِ، سُہ ویڈیو کلپ کرو أسۍ ییٚتھۍ یوٗٹیوب چینلہِ پٮ۪ٹھ اپلوڈ۔ توے کٔرۍزیو یوٗٹیوب چینل ضروٗر سبسکرائب۔ وٕچھِو تُہۍ یہِ شاہد عمرانُن یہِ لاسٹ پارٹ۔ یقین کی راہ پہ چل پڑے، انہیں منزلوں نے پناہ دی، جنہیں وسوسوں نے ڈرا دیا، وہ قدم قدم پر بہک گئے۔ انشاءاللہ العزیز، ہماری قوم کا ہر ایک بچہ، ہر ایک نوجوان، ہر ایک جو بھی انسان ہمارے سماج میں، ہمارے معاشرے میں اچھا کام کر رہا ہے، میں یقین کے ساتھ کہتا ہوں کہ انشاءاللہ اس کا اچھا کام ایک دن رنگ لائے گا۔ اس کا اچھا کام ایک دن ضرور اس بجھتی ہوئی بستی میں ایک روشنی کا چراغ ضرور جلائے گا انشاءاللہ العزیز۔ تُہۍ کیٛاہ چھِو شاہد عمرانس مُتعلق ونان؟ کمنٹ سیکشنس منٛز ضروٗر۔ باقٕے اللہ حافظ۔